رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدني علما رب زدني علما رب زدني علما وفهما رب ارحمهما كما ربياني صغيرا سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اجعلني مقيم الصلاة ومن ذريتي ربنا وتقبل دعاء ربنا اغفر لي وللوالدي وللمؤمنين يوم يقوم الحساب ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب اللهم اغفر لنا قبل الموت وارحمنا عند الموت ولا تعذبنا بعد الموت ولا تحاسبنا يوم القيامة إنك على كل شيء قدير اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين سرور کو نین سنز وچ بندگی چھئی بے مثال سرور کو نین سنز وچ بندگی چھئی بے مثال رحمت للعالمین سنز زندگی چھئی بے مثال رحمت للعالمین سنز زندگی چھئی بے مثال سرور کو نین سنز وچ بندگی چھئی بے مثال زندگی منز قدم قدم پیٹ بنانیوس رہنما زندگی منز قدم قدم پیٹ بنانیوس رہنما تسر تس مہا بوگ سنز وچ رہبری چھئی بے مثال تسر تس مہا بوگ سنز وچ رہبری چھئی بے مثال رحمت للعالمین سنز زندگی چھئی بے مثال یس یتیمن بے کسن لا چار نئی چھئی غم گسار یس یتیمن بے کسن لا چار نئی چھئی غم گسار چھین کانسی فاقی تھوان دل بری چھئی بے مثال چھین کانسی فا
ها کای توان دلبری چای بے مثال رحمت للعالمین سنز زندگی چای بے مثال دوہوادن چولای ما سوی دزانتے ہیں دے گرے دوہوادن چولای ما سوی دزانتے ہیں دے گرے سرورے کو نین سنز وچھ سادگی چھئی بے مثال سرورے کو نین سنز وچھ سادگی چھئی بے مثال رحمت للعالمین سنز زندگی چھئی بے مثال گٹ زلن منز نور ہت اس رہنمائی چھی کران گٹ زلن منز نور ہت اس رہنمائی چھی کران رہنما سنز رہنمائی روشنی چھئی بے مثال رہنما سنز رہنمائی روشنی چھئی بے مثال سرورے کو نین سنز وچھ بندگی چھئی بے مثال صلی اللہ تعالیٰ علیہ وسلم تمام تعریف و تمجید بزرگی تو برتری حمد و ثنا ذکر و اذکار تسبیحات و تحلیلات تس رب کائنات سکن سزاوار یم رب کائنات نس مسلمانن بے ایک پھر پنس یت گرس اندر جمع گھن توفیق دیت اس رب کائنات زندگی تو موت دن وول چھ اس رب کائنات نفع نقصان مولک چھ اس رب کائنات وحدہ لا شریک چھ یمس نہ کہیں شریک چھ یمس تمام تعریف تمام عبادات چھ بے شمار درود و سلام بے شمار درود و رحمت درود و عظمت جناب نبی برحق امام اعظم فخر رسل نبی مکرم حضرت رسول اکرم صلی اللہ تعالی علیہ وسلم از جس خطبہ سندر آسی میون موضوع اللہ تعالی سنی یسن سید اللہ تعالی سنی فضل کرم سید رسول اکرم صلی اللہ تعالی علیہ وسلم ہن اعلی اخلاق مبارک یمسات تیس نبی اکرم صلی اللہ علیہ وسلم ہن اخلاق مبارکہن متعلق گفتگو کرن چھ گونت گس یہ چیز آسن سانین ذہنن اندر کہ رسول اللہ صلی اللہ علیہ وسلم چھ اللہ تعالیٰ سند رسول صلی اللہ تعالیٰ علیہ وسلم اور سوچ سوچ تمام انبیاء و رسول علیہ الصلوۃ والسلام ہن امام جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور یم تہ رسول پروردگارن یت دنیا اندر سوز یمن رسولن چھ پانے تربیت کرن ذات پاک حضرت اللہ جل شانہ جل جلالہ اور یہ سوچن لائق چیز کہ یمس انسانس پان تربیت کر ذات پاک حضرت اللہ جل شانہ جل جلالہ تہند اخلاق تو کردار کچھ آس تہند اخلاق چھ اعلیٰ ترین آس تہند اخلاق تو کردار چھ عظیم آس اور امی موجود چھ پروردگار قرآن مجیدس مز دون چیزن ہن قسم ہائت سید الرسول حضرت محمد عربی صلی اللہ علیہ وسلم
اخلاقی مبارک بیان کرن گواہی چھپا نہ دیون پروردگار رسول اکرم صلی اللہ علیہ وسلم ہندن اخلاقی مبارکہن متعلق اللہ تعالی چھ بیان کرن سورۃ القلم سندر نون والقلم وما یسترون ما انت بنعمت ربک بمجنون پروردگار چھ قسم ہاون قلم اللہ تعالی فرماون بیان کرن پروردگار قسم ہے چھم یا رسول اللہ صلی اللہ علیہ وسلم قلمک اور بیئی تمہیں چیزک قسم یس یہ قلم لکھن چھو کیا مفسرین کرام چھ لکھن یہ قلم ہسا چھ سوئی یس گوڈنیک پروردگارن پود کور اور ام پت یت پروردگارن قلمس حکم کہ پور دنیا ہک تقدیر لکھس قیامت کس دوہس تام یہ کیسا دنیا اس اندر گچھ یہ لکھس کیا مفسرین کرام چھ یہ لکھن کہ پروردگار یتھن تمی چیز قسم ہاون چھ یہ قلم لکھن چھ یہ سا چھ پروردگار تمن فرشتن ہن قسم ہاون تمی لکھن قسم ہاون یہ زن کرامن کاتبین لکھن چھ پروردگار چھ بیان کرن ما انت بنعمت ربک بمجنون اے نبی صلی اللہ تعالی علیہ وسلم اللہ تعالی سن فضل کرم سوت نہ چھو تو دیوان کیاز کہ یم زن مشرکین اس یم سات رسول اکرم صلی اللہ علیہ وسلم دین اسلام اج دعوت اس دیوان یمن اوس یون دیوان من اس پیٹ پر پروردگار نی آیت مبارکہ نازل ما انت بنعمت ربک بمجنون اے نبی صلی اللہ علیہ وسلم اللہ تعالی سن فضل سوت نہ چھو تو دیوان و ان لک لاجرا غیر ممنون اور یقینا ہچ تو ہن خاطر نا ختم گسن وون اجر یا رسول اللہ صلی اللہ علیہ وسلم و انک لعلا خلق عظیم اور یقینا ہچو تو عظیم اخلاق و یا رسول اللہ صلی اللہ علیہ وسلم پروردگار چھپان دیوان گواہی رسول اکرم صلی اللہ علیہ وسلم ہن ہجن اخلاق مبارکہ ہن متعلق و انک لعلا خلق عظیم یقینا ہچو تو عظیم اخلاق و یا رسول اللہ صلی اللہ علیہ وسلم چونکہ یم تہ رسول یم پروردگار یا دنیا اندر سوز یم سوری اس وحی ہنس اتباع کرن یعنی کہ یہ زن وحی الہی اس یہای اس یمن رسولن ہن اخلاق امی موجود عائشہ صدیقہ رضی اللہ تعالی عنہا بیان کرن یک ساتھ یمن سوال اس یون پرسن کہ رسول اکرم صلی اللہ علیہ وسلم ہنگ اخلاقی مبارکہ کیچ چھ عائشہ صدیقہ رضی اللہ تعالی عنہا جواب دیون کان خلقہ القرآن کہ رسول اکرم صلی اللہ علیہ وسلم اخلاق مبارک چھ قرآن مجید پانے یعنی کہ رسول اللہ صلی اللہ علیہ وسلم چھ قرآن مجید اچ عملی تصویر اگر ای کنسی قرآن مجید اچ عملی تصویر آش موچھ تل وچھو قرآن مجید تل وچھو رسول اللہ صلی اللہ علیہ وسلم تل وچھو سیرت النبی صلی اللہ علیہ وسلم تو لبیو کہ قرآن مجید اچ عملی تصویر چھپانے محمد رسول اللہ صلی اللہ تعالی علیہ وسلم حالانکہ قرآن مجید اس مزی ہو دس گواہی پروردگار رسول اکرم صلی اللہ تعالی علیہ وسلم ہن اخلاق مبارکہن متعلق بلکہ قرآن مجید ورائے ہم تہ آسمانی کتاب پروردگارن نازل کرے تمن مز تہ پروردگار گواہی دیوان رسول اکرم صلی اللہ علیہ وسلم ہن اخلاق مبارکہن متعلق ات سلسلہ اسمس عطا بن یسار رحمۃ اللہ علیہ چھ بیان کرن کہ مے ہسا سمکھو اک لک عبداللہ بن عمرو بن العاص رضی اللہ تعالی عنہ اور بے پر یمن سوال کہ کیا توراتس من چھا پروردگارن نبی اکرم صلی اللہ علیہ وسلم ہن صفات مبارکہ بیان کرمت یت پہ قرآن مجید اس من چھ پروردگارن بیان کرمت اور عبداللہ بن عمرو بن العاص رضی اللہ تعالی عنہ چھ فرماون آ بالکل یت پہ قرآن مجید اس من پروردگارن رسول اکرم صلی اللہ علیہ وسلم ہن صفات مبارکہ چھ بیان کرمت یتھے پہ چھ پروردگارن تورات اس اندر تہ رسول اکرم صلی اللہ علیہ وسلم ہن صفات مبارکہ بیان کرمت یت پہ قرآن مجید اس من پروردگار بیان چھ فرماون یا ایھا النبی انا ارسلناک شاہدا ومبشرا ونذیرا کہ اے نبی صلی اللہ علیہ وسلم بے شک ہا سوجو تو میں گواہ بنت خوش خبری دین وول
اور کھوسناون وول یتھ دنیاہس اندر یتھے پٲٹھۍ چھ پروردگار یمے صفات مبارکہ رسول اکرم صلی اللہ علیہ وسلم ہند بیان کرن توراتس اندر اور سوچ سوچ پروردگار یہ بیان کرن رسول اکرم صلی اللہ علیہ وسلم متعلق کہ اے نبی صلی اللہ علیہ وسلم تھی ہچو اہل عربن ہند خاطر کلا تھی ہچو مین بند تھی ہچو مین رسول صلی اللہ علیہ وسلم اور مے حض دتو تہ لقب مے حض دتو تہ اسم مبارک متوکل یعنی کہ اللہ تعالیٰ ہس پہ بھروس کرن وول اور یم صفات کر رب کائنات توراتس اندر بیان رسول اکرم صلی اللہ علیہ وسلم متعلق لیس بفظ ولا غلیظ ولا سخاب بالاسواق کہ اے نبی صلی اللہ علیہ وسلم تو نہ چون بد اخلاق تو نہ چون سخت مزاج نہ چون تو بازارن اندر تھج آواز سان گفتگو کرن یا رسول اللہ صلی اللہ علیہ وسلم ولا يدفع السیئات بالسیئات ولكن یعفو ویصفح اے نبی صلی اللہ علیہ وسلم تھی نہ چون برائی دیوان جواب برائی سی برائی سی چون تھی برائی جواب دیوان کیا بلکہ چھو تھی معاف کرن وول تھی چھو درگزر کرن وول یا رسول اللہ صلی اللہ علیہ وسلم یہ پروردگار قرآن مجید ورائی تھی باقین آسمانی کتابن اندر رسول اکرم صلی اللہ علیہ وسلم ہند صفات مبارکہ بیان کرن اور تھی بروٹھ کن کر مے آیت مبارکہ تلاوت کہ کتھ پٲٹھۍ چھ پروردگار قرآن مجیدس اندر گواہی دیوان رسول اکرم صلی اللہ علیہ وسلم ہندین اخلاقی مبارکہن متعلق اور سوچ سوچ توراتس منز باقین آسمانی کتابن اندر تھی اور حضرت خدیجہ الکبرى رضی اللہ تعالیٰ عنہا تہ شہادت دیوان یم سات گۄڈنچ وحی گئی نازل رسول اکرم صلی اللہ علیہ وسلم پیٹھ چونکہ یس زن یہ وحی ہند عالم اس امہ سات اس واریاہ زیادہ پریشان گھن گۄڈنکین ایامن من رسول اکرم صلی اللہ تعالیٰ علیہ وسلم واریاہ زیادہ تکلیف اس پیوان برداشت کرن رسول اکرم صلی اللہ تعالیٰ علیہ وسلم یم سات اکہ لٹ اونٹنی پیٹھ سفر کرن رسول اکرم صلی اللہ تعالیٰ علیہ وسلم یم سات وحی نازل گئی یہ اونٹن گئی پتھر بہت پکن اس یہ اونٹن یم سات وحی گئی نازل یہ اونٹن گئی پتھر بہت ونک مطلب یہ کہ واریاہ زیادہ تکلیف اس پیوان برداشت کرن رسول اکرم صلی اللہ علیہ وسلم یم سات گۄڈنچ وحی نازل گئی واریاہ زیادہ پریشان گئی رسول اکرم صلی اللہ علیہ وسلم اور أتھۍ پریشانی ہندس حالتس اندر آیہِ پنس حجرے مبارکس اندر رسول اکرم صلی اللہ علیہ وسلم اور بیان کورکھ اے خدیجہ رضی اللہ تعالیٰ عنہا کہ پنہ جانے مبارک خطر باسان رسول اکرم صلی اللہ تعالیٰ علیہ وسلم چونکہ یم سات گۄڈنکین ایامن منز وحی اس نازل گژھان یم سات گۄڈنچ وحی نازل گئی امہ پتہ گئی واریاہے کٲلہِ واریاہ ٹایمہٕ باد بیاکھ وحی نازل رسول اکرم صلی اللہ علیہ وسلم پیٹھ یم سات اکہِ پھِرِ اسہِ رسول اکرم صلی اللہ علیہ وسلم گشتس نظر پیٚیکھ آسمانس کُن اکھ فرشتہ اکھ آوُکھ نظرِ پرٛزنٲیِکھ یِم چھِ جبریل علیہ الصلوۃ والسلام چوٗنٛکہِ رسول اکرم صلی اللہ علیہ وسلم اوس پتہ کہِ ییٚمہِ ساتہٕ وحی نٲزِل چھِ گژھان واریاہ زیادٕ تکلیٖف چھُ پیٚوان برداش کرٕنۍ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم لاڑن لاڑن آیہِ واپس رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ جبریل علیہ الصلوۃ والسلامن کُن نظر پیٚیکھ واپس گٔے پنٛنِس حجرے مبارکس اندر دٲخل اور کملہِ مبارک تُجِکھ تُجِکھ پنٛنہِ جسمہِ مبارکہس امہِ پتہٕ کوٚر پروردگارن سورۃ المدثر نٲزِل یا ایہا المدثر اے کمل اوڑن والہِ پیغمبر صلی اللہ تعالیٰ علیہ وسلم کُم پھانزِر وٕچھِو گٔژھِو کھڑا کھوژنٲے حُکمو و ربک فکبر اور کٔرِو پنٛنِس پروردگار سٕنٛز بڑٲیی بیان وَنُک مُدا تہٕ مقصد چھُ یہِ کہِ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم پنٛنِس حُجرے مُبارکس اندر دٲخل گٔے اور بیان کوٚرُکھ اے خدیجہ رضی اللہ تعالیٰ عنہا پنٛنہِ جانے مُبارکُک خطرٕ چھُ باسان رسول اکرم صلی اللہ تعالیٰ علیہ وسلم خدیجہ الکبرى رضی اللہ تعالیٰ عنہ بیان فرماوان کلا ابشر فواللہ لا یخزیک اللہ ابدا یا رسول اللہ صلی اللہ علیہ وسلم ہرگز نہٕ تُہنٛدِ خٲطرٕ حظ چھِ بشارت اللہ تعالیٰ سُنٛد قسم حظ چھُم اللہ تعالیٰ نہ حظ کَریو تۄہہِ زٕہٕنۍ تہِ رسوا کیٛازِ واللہ انک لا تصل الرحیم کیٛازِ کہِ اللہ تعالیٰ سُنٛد قسم حظ چھُم تُہۍ حظ چھُو ہمیشہٕ صلاح رحمی کَران وٲلۍ و تصدق الحدیث تُہۍ حظ چھُو ہمیشہٕ پوٚز وَنان وٲلۍ
وتحمل الكل وتوي حچو بوج برداشت کرن وے وتقسب المعدوم وتوي حچو تمي شخصس پنيو مبارک اتھو دیون کمائی چس نہ کمائی تھے کی وتعين على نوائب الحق اور حقن معاملاتن مس حقن واقعاتن مس خیر چن کامن من چھو تے ہمیشہ مدد کرن وے رسول اللہ صلی اللہ علیہ وسلم ہمیشہ تعاون کرن وے رسول اللہ صلی اللہ علیہ وسلم یوس خدیجہ کبرا رضی اللہ تعالی عنہا یمو زن گواہی دیت رسول اکرم صلی اللہ علیہ وسلم ہنجن اعلی اخلاق مبارک ان متعلق یہ تو یہ ہوت نہیں کہ بلکہ یم زن کفار قریش اس یم تی اس گواہی دیون رسول اکرم صلی اللہ علیہ وسلم ہنجن اعلی اخلاق مبارک ان متعلق یم سات نبوت بوت رسول اکرم صلی اللہ علیہ وسلم اس واریا زادو مشہور عرب سندر واریا زادو مشہور اس رسول اللہ صلی اللہ علیہ وسلم یمنس لقب اس محمد دین صادق اور الامین کیا اس کہ ہمیشہ اس رسول اکرم صلی اللہ علیہ وسلم پہ زیر زہن کے اس امانت سندر خیادت کرن رسول اللہ صلی اللہ تعالی علیہ وسلم یمزن کفار قریش اس یم تی اس ایمانن کہ زہن تی چھن اپوز روم ازان دور پیشالی محمد عربی صلی اللہ تعالی علیہ وسلم یم اسی چیز مانن کہ زہی چھن امانت سندر خیانت کرمس رسول اللہ صلی اللہ تعالی علیہ وسلم ایم سات نبوت ملنا پتہ یہ آیت مبارکہ نازل گئی سورۃ الشعراء آیت نمبر 114 وانذر عشیرتک الاقربین اے نبی صلی اللہ تعالی علیہ وسلم کھوسنے ہو کس پنن قریبی رشتہ دار ایم پت رسول اللہ صلی اللہ علیہ وسلم تشریف صفا پہاڑی پہ اور ایم پت فرمو خواز ہم پت فرمو خود و اہل قریشن اور نا دیتوک اہل قریشن ہم سات یم قریش لوگ جمع گئی ہم پت فرمو رسول اکرم صلی اللہ علیہ وسلم کہ اگر بہ تو خبر دم اگر بہ تو ون کہ یہ پہاڑ اس پت کن گڑ سوارن ہند اخ فوج اخ زن تہ پہ حملہ کرن وول تہ کیا ونو ہم زن اہل قریش اس یمو دیت بیق وقت دس یمو ساروی آواز ما جربنا علیک الا صدقا اس حس ہمیشہ وچمت رسول اکرم صلی اللہ علیہ وسلم کوز ون زہی نہ چون درومت ابوز از دہانی دور فشانی محمد رسول اللہ صلی اللہ تعالی علیہ وسلم اس حس وچ ہمیشہ رسول اللہ صلی اللہ علیہ وسلم پزیر اور صلح حدیبیہ ہز دوران یم سات رسول اکرم صلی اللہ علیہ وسلم خط لکھ روم کے بادشاہ ہر کل یمس نا اوس ات خط اس نس کیا اوس اس مز اس دعوت دین اسلام چونکہ اس دوران اس ابو سفیان قریش کا خاندان اخ قبیل اس ام سات رومس مز موجود یون سربراہ اس ابو سفیان حالانکہ ام سات اس نیمو اسلام قبول کرمت کیا نو اس ہر کلن اسلام کرمت قبول نو اس ابو سفیان ان اسلام کرمت قبول ام سات رسول اکرم صلی اللہ علیہ وسلم یہ خط سوز امس ہر کلس ام سات امی خط پور اخ مز اس اسلام اجداو چونکہ ابو سفیان اس ام سات موجود رومس اندر باقی قریش لکھ اس موجود رومس اندر اور یہ زنی ہر کل اس امین بلائی پنس دربارس اندر اور سوال پرسن کی سوال کرنے تم مز اس اخ سوال یہ کہ رسول اکرم صلی اللہ علیہ وسلم پہ چوا تو زہ نبوت بوٹ تہمت لگومت افزچ یہ زن ابو سفیان اس حالانکہ ام سات اس اسلام قبول کرمت کی مگر ام سات یہ دسم دیانت داری سان جواب ام ون تی یہ پوز اس ایم ون اس نہ چن زہین تہمت لگومس رسول اکرم صلی اللہ علیہ وسلم پہ افزچ ایم ون پوز یہ وشتی ون اور ام پت ہر کل ون ایمان کہ یہ زن رسول اکرم صلی اللہ علیہ وسلم کی کیا چھو تہ فرمان کیا چھو تہ رسول اکرم صلی اللہ علیہ وسلم پیغام دیون اور زن ابو سفیان اس اور ام باقی اہل قریش اس یم چھوان نمس ہر کلس یقولو عبد اللہ وحدہ ولا تشرکو به شیئا کہ رسول اکرم صلی اللہ علیہ وسلم چھ حکم دیون کہ تہ کرو رب کائنات سنس عبادت اور پروردگار سنس عبادت اس مز متھارائی ہن کہیں شریک اور بیہ کیا چھو فرماون رسول اکرم صلی اللہ علیہ وسلم وترکو ما یقول آباؤکم یم زن تمہ آبا و اجداد تہ کتھ مانو کی تہ مانو تی یہ پروردگار بیان چھو فرماون تہ مانو تی یہ رسول اکرم صلی اللہ علیہ وسلم بیان چھو فرماون اور بیہ کیا فرماون رسول اکرم صلی اللہ علیہ وسلم و یامرنا بالصلاۃ والصدق والعفاف والصلۃ کہ تہ پڑھو نماز رسول اکرم صلی اللہ علیہ وسلم چھ اس حکم دیون تہ پڑھو نماز تہ ونیو پوز تہ روزیو پاک دامن اور تہ کرو صلاۃ رحمی یہ چھ اس رسول اکرم صلی اللہ علیہ وسلم پیغام دیون
ییٚمہِ ساتہٕ یہِ ہر کُنہِ یِم لفظ بوزان چھُ، ییٚمہِ ساتہٕ ہر کُنہِ پیغام بوزان چھُ، واریاہ زیادٕ مُتٲثر چھُ یہِ گژھان. اور یہِ چھُ وَنان ییٚمِس أمِس ابوٗ سُفیانَس اہلِ قُریشَن چھُ یہِ وَنان کہِ مےٚ ٲس پَتہ کہِ رسول اکرم صلی اللہ علیہ وسلم چھِ تشریٖف اَنُن وٲلۍ، مگر علم اوسُم نہٕ اَمہِ چیٖزُک کینٛہہ کہِ رسول اکرم صلی اللہ علیہ وسلم آسن تۄہے منٛز. یقیٖن اوسُم کہِ رسول اکرم صلی اللہ علیہ وسلم چھِ تشریٖف اَنان وٲلۍ، مگر علم اوسُم نہٕ کینٛہہ کہِ یِم آسن تۄہے منٛز. اَمہِ پَتہٕ چھِ یہِ ہر کُلہِ یِمن وَنان کہِ اَگرے تُہۍ وَنان چھِو کہِ رسول اکرم صلی اللہ علیہ وسلم چھِ اَسہِ حُکُم دِوان تُہۍ کٔرِو اللہ تعالیٰ سٕنٛزٕے ہوت عبادت، تٔمۍ سٕنٛدِس عبادتَس اَندر مہٕ تھٲرٲیِو کٕہٕنۍ شریٖک، نٮ۪ماز پٔرِو، پاک دامن روٗزِو، پوٚز ؤنِو. اَگرے یہِ رسول اکرم صلی اللہ علیہ وسلم ہُنٛد پیغام پوٚز چھُ، اَگرے یہِ حق چھُ، تیٚلہِ وٕچھِو تُہۍ اَن قریٖب یُس زَن یہِ میٲنۍ بادشاہ چھِ اَمیُک مٲلِک بَنہِ پانے رسول اللہ صلی اللہ تعالیٰ علیہ وسلم. واریاہ زیادٕ مُتٲثر گٔے یِم ییٚلہِ پیغام بوٗزُکھ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم. اور اَمہِ پَتہٕ فرمووُکھ ابوٗ سُفیانَس اہلِ قُریشَن کہِ اگر مےٚ پَتہ آسہِ تُہۍ مِلیو مےٚ، اگر مےٚ پَتہ آسہِ تُہۍ سَمکھِو مےٚ، بہٕ کَرٕ ہا کوٗشِش تۄہہِ سَمکھنٕچ. اور ییٚمہِ ساتہٕ تُہۍ بہٕ لَبہٕ ہو، چوٗنٛکہِ مےٚ ٲس پَتہ رسول اکرم صلی اللہ علیہ وسلم چھِ تشریٖف اَنان وٲلۍ، اَگرَے مےٚ یہِ پَتہ آسہِ کہِ بہٕ لَبہٕ ہو تُہۍ، لَبنہٕ پَتہٕ چھَلہٕ ہا بہٕ تُہٕنٛدۍ کھور. یہِ گوٚو رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ اعلیٰ کِردار تہٕ اخلاقِ مُبارکہ، ییٚمہِ سۭتۍ مُتٲثر گوٚو ہر کُن، ییٚمہِ سۭتۍ مُشرِقیٖن آسہِ مُتٲثر گژھان. اور یِتھٕے پٲٹھۍ چھِ صاحب المخزوٗمی رضی اللہ تعالیٰ عنہ بیان کران کہِ اکہِ لَٹہِ گوٚوُس بہٕ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس اندر حٲضِر، اتھ منٛز ٲسۍ واریاہ بِہِتھ، اور یِمو کوٚر عرض کہِ یا رسول اللہ صلی اللہ علیہ وسلم، یِمو کوٚر عرض یہِ حظ یہِ شخص حظ زانہون أسۍ، میٲنۍ ذِکر کٔر یِمو. اور رسول اکرم صلی اللہ علیہ وسلم فرمو انا عالمکم بِہی کہِ بہٕ زانن یہِ شخص تُہنٛدِ کھۄتہٕ واریاہ زیادٕ. ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم یِم الفاظ مُبارک بیان کٔرۍ، مےٚ ووٚن یا رسول اللہ صلی اللہ علیہ وسلم، میون مول موج گژھن حظ تۄہہِ پٮ۪ٹھ قُربان یا رسول اللہ صلی اللہ علیہ وسلم، زمانے جاہلیتس منٛز اوسُس بہٕ تۄہہِ سۭتۍ کاروبار کران یا رسول اللہ صلی اللہ علیہ وسلم، شریٖک ٲسۍ أسۍ کاروبارس اندر، زٕہٕے چھُنہٕ مےٚ وٕچھمُت کہِ رسول اکرم صلی اللہ علیہ وسلم کیاہ کٔر زانٛہہ مےٚ سۭتۍ لڑٲے، زٕہٕے چھُنہٕ مےٚ وٕچھمُت کہِ رسول اکرم صلی اللہ علیہ وسلم کیاہ کٔر میٲنۍ مُخالفت. یِم ٲسۍ اعلیٰ اخلاق تہٕ کِرداری مُبارک رسول اکرم صلی اللہ علیہ وسلم، ییٚمِچ گوٲہی پانہٕ رۄبہِ کایناتن دِژ، ییٚمِچ گوٲہی تمام صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین دِوان، ییٚمِچ گوٲہی کُفارِ قُریش دِوان، اور عبداللہ بن سلام رضی اللہ تعالیٰ عنہ تہِ دِوان گوٲہی کہِ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ اکہِ لَٹہِ اوٚن تشریٖف رسول اکرم صلی اللہ علیہ وسلم مدیٖنَے مُنورہ. اور عبداللہ بن سلام رضی اللہ تعالیٰ عنہ بیان کران کہِ مےٚ ہسا وُچھ کہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ لُکن فرماوان افشُ السلام و اطعمُ الطعام کہِ سلام پھٔہلٲیِو، أکِس اکھ کٔرِو سلام اور لُکھ کھیٚیہوٗکھ تہٕ چٲیہوٗکھ، وَصِلُ الارحام اور رِشتہٕ دارن سۭتۍ کٔرِو خۄشگوار تعلُقات قٲیِم، وَصَلُوا بِاللَّیْلِ وَالنَّاسُ نِیَام اور رٲژ اَندر کٔرِو پَروَردِگار سٕنٛز عبادت، ییٚمہِ ساتہٕ باقٕے لُکھ شۄنٛگِتھ چھِ آسان، تَدخُلُ الجَنَّتَ بِسَلام تُہۍ گٔژھِو سلامتی سان جنتس اندر دٲخل. عبداللہ بن سلام رضی اللہ تعالیٰ عنہ تہِ گوٲہی دِوان رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس اعلیٰ اخلاقی مُبارکہن متعلق، اعلیٰ کِرداری مُبارکہن مُتعلِق. اور انس بن مالک رضی اللہ تعالیٰ عنہ تہِ شہادت دِوان، یِم زَن خادِمِ رسول صلی اللہ تعالیٰ علیہ وسلم، یِمو زَن خدمت کٔر رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز، 10 ؤری گُزٲرکھ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس اندر، یِمن دعا تہِ کوٚر رسول اللہ صلی اللہ علیہ وسلم کہِ اے پروردِگارا، انس بن مالک رضی اللہ تعالیٰ عنہ کر زیٖٹھ عُمر عطا، أمۍ سٕنٛدِس علمس منٛز کر برکت عطا، أمۍ سٕنٛدٮ۪ن اولادن منٛز کر برکت عطا. یِہوٚے چھُ وجہ کہِ انس بن مالک رضی اللہ تعالیٰ عنہ چھِ کران 2600 حدیث مُبارکہ رِوایت. ییٚمہِ ساتہٕ انس بن مالک رضی اللہ تعالیٰ عنہ یِم ٲسۍ 10 ؤری گُزٲرۍ یِمو رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس اندر، اور یِم چھِ بیان کران لم یقل رسول اللہ صلی اللہ علیہ وسلم سبابا، کہِ اسہِ نہ حظ چھُنہٕ وٕچھمُت زٕہٕنۍ تہِ رسول اللہ صلی اللہ علیہ وسلم بُرٕ بلہٕ ونان کٲنٛسہِ، ولا فتح شاہ، اسہِ نہ حظ چھُنہٕ وٕچھمُت زٕہٕنۍ بےحوٗدا گُفتگوٗ کران رسول اکرم صلی اللہ علیہ وسلم، ولا لعانا، نہ چھُ اَسہِ زٕہٕنۍ وٕچھمُت رسول اکرم صلی اللہ علیہ وسلم کٲنٛسہِ پٮ۪ٹھ لعنت سوزُن، کانا یقول لعہد عند الماتب ما له ترب جبینا، اور ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم ڈانٛٹ ڈپٹ کران ٲسۍ، حٲبت ٲسۍ کران، چوٗنٛکہِ واریاہ کم عُمرِ منٛز ٲسۍ یِم انس بن مالک رضی اللہ تعالیٰ عنہ
رسول الله صلى الله عليه وسلم خدمت اسندر حاضر گمی اور یم نہ اس پتہ کہ رسول اکرم صلی اللہ علیہ وسلم اخلاق تہ کردار مبارک کیا چھ کیاز کہ یم زندگی گزرن رسول اکرم صلی اللہ علیہ وسلم خدمت اسندر انس بن مالک رضی اللہ تعالی عنہ فرماوان کہ ایم سات رسول اکرم صلی اللہ علیہ وسلم ڈان ڈپٹ ویس کرن ہمت آسیا کرن رسول اللہ صلی اللہ علیہ وسلم کنی چیزس پہ رسول اکرم صلی اللہ علیہ وسلم اس زیادہ کھو زیادہ یہ ونان کہ چون بوت گشن خاک آلود یہ اس رسول اللہ صلی اللہ علیہ وسلم ڈان ڈپٹ کرن ہمت کرن رسول اللہ صلی اللہ علیہ وسلم اور انس بن مالک رضی اللہ تعالی عنہ فرماوان کہ ایم سات اکہ لٹ رسول اکرم صلی اللہ علیہ وسلم سوزس کائن پھلان کام کرسا پھلان جائے گس اور ایم سات بدراوس چونکہ واریا کم عمر اس انس بن مالک رضی اللہ تعالی عنہ ایم سات بدراوس وتہ وچ مے واریا بچہ گندن یہ پہ عام بچہ کن جائے گندن پہ لکٹ بچہ اخ نیران اپری لاگان یمن سی گند انس بن مالک رضی اللہ تعالی عنہ تر کم ایم تہ لوگ یمن بچن سی گند انس بن مالک رضی اللہ تعالی عنہ بیان فرماوان کہ ایم سات بہ گندن سی مس گوس مے گئی پت کن گردن تھا پت کن تر مے گردن تھا رسول اکرم صلی اللہ علیہ وسلم اور تبسم کو رسول اکرم صلی اللہ علیہ وسلم اور فرمو اے انس رضی اللہ تعالی عنہ تہ دایو مے کم تہ اس پھلان جائے گسن تہ گیا و تو سا کم کریوا مے دت واپ جواب یا رسول اللہ صلی اللہ علیہ وسلم اہن حظ یہ کہ بہ حض مکلاؤ گی بہ حض دراؤ سا کم یہ ڈانٹ ڈپٹ رسول اکرم صلی اللہ علیہ وسلم یم اس اخلاق مبارک کردار مبارک رسول اکرم صلی اللہ علیہ وسلم عبداللہ بن عمرو رضی اللہ تعالیٰ عنہ چی گواہی دیوان فرماو لم یقو رسول اللہ صلی اللہ علیہ وسلم فائشن ولا متفحشا کہ بےحودا گفتگو نہ اس رسول اکرم صلی اللہ علیہ وسلم امیک عادت اور نہ اس رسول اکرم صلی اللہ علیہ وسلم کوشش کرن بےحودا گفتگو کرن اور رسول اکرم صلی اللہ علیہ وسلم ہمیشہ فرماو کہ تہ من ساروی کھت بہترین انسان سہ ایم سند اخلاق تو کردار بہترین آس رسول اکرم صلی اللہ علیہ وسلم فرماوان کہ تہ من بہترین انسان سہ یم سند اخلاق تو کردار اصل آس اگر وچو ونکن عام شخص عام نفرا کھڑا گس معمولی نفرا یمس نک حیثیت یہ کرن رسول اکرم صلی اللہ علیہ وسلم ہندس شان مبارکس اندر گستاخی یہ کمیک نتیجہ یہ مسلمان ہند بےغرتی ہند نتیجہ یہ مسلمان ہند بزدلی ہند نتیجہ مسلمان ہز بدینی ہند نتیجہ کہ لکٹ مکٹ نفرا اخ وتھان لکٹ مکٹ شخص اخ وتھان یہ کرن رسول اکرم صلی اللہ علیہ وسلم ہندس شان مبارکس اندر گستاخی حالانکہ اگر مسلمان سوچن کچھ پاپولیشن مسلمان دنیا مز کتیا مسلمان یم سات دین نش دورے یم سات امی تعلیم نش دورے یس تعلیم اس محمد عربی صلی اللہ علیہ وسلم نتیجہ کیا درو اس بنے گزدل مسلمان بنے بےغرت بے دین گئی مسلمان یل اس پن دین ترو قرآن مجید تعلیم ترو رسول اکرم صلی اللہ علیہ وسلم تعلیم ترو امکی نتیجہ معمولی شخصات کھڑا گس یہ کرن گستاخی رسول اکرم صلی اللہ علیہ وسلم ہند شان مبارک سندر سہ ات ژٹو اس ات لکھ رسول اللہ صلی اللہ علیہ وسلم خلاف سہ زبان ژٹو اس بولی رسول اللہ صلی اللہ علیہ وسلم خلاف سہ سر کرو قلم اس سر وتھ رسول اللہ صلی اللہ علیہ وسلم خلاف 1.8 billion مسلمس ناٹ اے جوک 1.8 billion مسلمس اراؤنڈ دا ورلڈ اف اینی باڈی ول ٹرائی ٹو ڈس ریسپیکٹ اوور ریلیجن If anybody will try to disrespect our beloved Prophet Muhammad sallallahu alaihi wasallam, we will not tolerate. We have the ability, we can, and we will change the dimensions of the whole world. Imsat Rasul Akram sallallahu alaihi wasallam says, "Shana sandar gustakhi gas, tamsat karuna is bardasht kiya. Soon jaan chhu hazir, soni jaan aspet agar kya ti gas, ham lag es soni jaan aspet, soni is ayal aspet, soni is garbar aspet, har kaan chiz karo is musliman bardasht." مگر رسول اکرم صلی اللہ علیہ وسلم ہندس شانس اندر گستاخی گھس نہ مسلمان برداشت کی مسلمان بدلائن دنیا نقشے تھی اگر رسول اکرم صلی اللہ علیہ وسلم ہندس شانس اندر گستاخی گئی مگر یہ کمہ سات گھن یم سات بے دین بنے بے غارت بنے یم سات دین مشرو قرآن مجید تعلیم مشرو تمے سات چیز گھن تمے سات معمولی شخص اخ وتھان یہ گستاخی کران رسول اکرم صلی اللہ علیہ وسلم ہندس شان مبارک یہ سان کرتوتن ہند نتیجہ
ییلہِ اسہِ پنُن دیٖن مٔشرو تٔمِس چھُنہٕ کٕہٕنۍ حق پنٛنِس پانَس مُسلمان وَننُک ییٚمہِ شریعتٕکۍ اصوٗل تار تار کٔرۍ، ییٚمہِ محمد عربی صلی اللہ علیہ وسلمن ہٕنٛدۍ اصوٗل تار تار کٔرۍ، ییٚمہِ دیٖنی اسلامٕکۍ اصوٗل تار تار کٔرۍ، تٔمِس چھُنہٕ کٕہٕنۍ حق پنٛنِس پانَس مُسلمان وَننُک. ییٚمہِ پنٛنہِ جوان کورِ بالین کورِ موبایل فون دیُت، پنٛنِس جوان نیٚچوِس موبایل فون دیُت، دوٚپنَس یہِ کوٗر چھِ وۄتھان پنٛنِس مٲلِس، مےٚ چھِ آن لاین کلاس دِنۍ، مےٚ اَن بوٚڑ فون. کوٗر چھِ وٕنۍ بالینگ آسان گژھان، أمِس چھُ مول موج پانے دِوان فون. أمِس کورِ کیاہ چھُ فیس بُکَس پٮ۪ٹھ کٲم، أمِس کورِ کیاہ چھُ یوٗٹیوٗبَس پٮ۪ٹھ کٲم، أمِس کورِ کیاہ چھُ اِنسٹاگرامَس پٮ۪ٹھ کٲم، کیاہ چھِ کٲم أمِس کورِ سوشَل میٖڈیاہَس پٮ۪ٹھ، أمِس جوانَس کیاہ کٲم چھِ سوشَل میٖڈیاہَس پٮ۪ٹھ، کُس فٲیدٕ چھُ تۄہہِ اَمہِ موبایل فون پٮ۪ٹھ لَبان؟ مےٚ ؤنۍتو تۄہہِ زٕ ژور فٲیدٕ یِم تۄہہِ اَمہِ موبایل فون پٮ۪ٹھ مِلان چھِ. حالانکہِ اگرَے تُہۍ یژھِو یہِ تہِ چھُ اللہ تعالیٰ سٕنٛدۍ طرفہٕ نعمت، یہِ ہیٚکِو تُہۍ صحیح طٔریٖقہٕ سان اِستعمال کٔرِتھ، اَمہِ موبایل فون پٮ۪ٹھ تہِ ہیٚکِو تُہۍ دیٖن ہیٚچھِتھ. مگر کُس جوان کَرِ وٕنکٮ۪ن صحیح طٔریٖقہٕ سان یہِ موبایل فون اِستعمال؟ کۄس کوٗر کَرِ صحیح طٔریٖقہٕ سان اِستعمال یہِ فون؟ سُہ مول یُس پنٛنہِ کورِ فون چھُ دِوان أنِتھ، سوٗنٛچزیو پنٛنہِ جایہِ، غورٕ فِکِر کٔرۍزیو، یِتھ نہٕ دٔپِو سٲنۍ کوٗر چھِ باشرم، سٲنۍ کوٗر چھِ باحیا، یِتھ نہٕ یہِ سوٗنٛچِو، یِتھ نہٕ یہِ آسہِ وٕ دٮ۪ماغَس منٛز کہِ موبایل فون چلاونہٕ پَتہٕ آسہِ تُہٕنٛز کوٗر حیادار تہٕ شرمدار. ییٚمہِ ساتہٕ پنٛنِس بَچَس موبایل فون دِتُن، ییٚمہِ ساتہٕ پنٛنہِ بالین کورِ موبایل فون دِتُن، تَمے ساتہٕ سوٗنٛچزیو یہِ کوٗر بَنے بے حیا تہٕ بد کِردار. تٔمِس مٲلِس چھُنہٕ کٕہٕنۍ حق پنٛنِس پانَس مُسلمان وَنُن ییٚمۍ یہِ کوٗر بازرٕچ زیٖنت بَنٲو، ییٚمہِ یہِ کوٗر شوروٗمَن پٮ۪ٹھ تھوٚو، شوروٗمَن ہٕنٛز زیٖنت بَنٲوٕن، دُکانَن ہٕنٛز زیٖنت بَنٲوٕن، تاکہِ کَسٹمَر گژھن اٹریکٹ. وٕنکٮ۪ن ٲسِو وٕچھان تُہۍ سانہِ سوسایٹی منٛز ہر کُنہِ جایہِ چھِ آسان رِسیپشَنَن پٮ۪ٹھ کوٗر، ہر کُنہِ دُکانَس پٮ۪ٹھ چھِ برونٛٹھ کَنہِ آسان کوٗر. یہِ چھِ مغربی تہذیٖبٕچ اَکھ چال اَکھ، یہِ چھِ تِہٕنٛز سٹرٛیٹجی بِزنِس کَرنٕچ، یِہٕے سٹرٛیٹجی اَپنٲو مُسلمانو تہِ. وٕنکٮ۪ن چھُ ہر کانٛہہ تھاوُن کورِ دُکانَس پٮ۪ٹھ، چھا تھاوُن کِنہٕ نہٕ، ہر کُنہِ جایہِ چھِ رِسیپشَنَس پٮ۪ٹھ کوٗر آسان. وجہ چھُ یِہوے آسان یہِ کوٗر کَرِ جوانَن اَٹریکٹ، اَمہِ سۭتۍ پَکہِ بِزنِس برونٛٹھ. مول چھُ گژھان خۄش مےٚ چھِ کوٗر نِوان 10,000 تَنخواہ، مول چھُ گژھان خۄش مےٚ چھِ کوٗر پَکان ماڈٲرٕن زَمانَس سۭتۍ، مول چھُ گژھان خۄش مےٚ چھِ کوٗر جیٖنٕز پٮ۪نٛٹ لاگان، لٔڑکَن ہٕنٛدۍ پَلو لاگان، یہِ مول چھُ گژھان خۄش. ییٚلہِ یہِ رِسیپشَنَس پٮ۪ٹھ یہِ پَنٕنہِ کورِ چھُ وٕچھان، یہِ چھُ گژھان خۄش میٛٲنۍ کوٗر بَنے اَفسَر. مگر پَتہ چھَس نہٕ کیٚنٛہہ کہِ یہِ کوٗر کیٛاہ چھِ کَران، پَتہ چھَس نہٕ کیٚنٛہہ کہِ اَمہِ سۭتۍ ما چھُ سماجَس پٮ۪ٹھ بُرٕ اَثر پٮ۪وان، پَتہ چھَس نہٕ کیٚنٛہہ کہِ یہِ کوٗر ما چھِ رسوٗل اکرم صلی اللہ تعالیٰ علیہ وسلمَن ہٕنٛدٮ۪ن اصوٗلَن تار تار کَران، پَتہ چھَس نہٕ کیٚنٛہہ کہِ بے دیٖنی ما چھِ پھٔہلان اَمہِ سۭتۍ، پَتہ چھَس نہٕ کیٚنٛہہ اَمہِ سۭتۍ ما چھِ بےغٲرتی پھٔہلان، بے دیٖنی پھٔہلان مُسلمانَن اَندَر. ییٚمہِ ساتہٕ أسۍ یِمَے چیٖز کَران چھِ، ییٚمہِ ساتہٕ یِمَے چیٖز سانہِ سوسایٹی منٛز پھٔہلان چھِ، دیٖن دوٗرَن دیٖن نِش دوٗرَن چھِ، دیٖن چھُ گَرو منٛز نٮ۪بر کَڑان، اَمیُک نٔتیٖجہِ چھُ پَتہٕ یی نیران، پَتہٕ چھُ معموٗلی شخصہٕ اَکھ کھڑا گژھان، یہِ تہِ چھُ کَران رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِس شانے مُبارکَس اَندَر گُستٲخی، پَتہٕ چھِ أسۍ مُسلمان تَمہِ ساتہٕ پَلو ژَٹان پانَس، ہے اَسہِ گژھِ نہٕ یہِ برداش، یہِ کَرہو نہٕ أسۍ برداش. مگر یہِ چھِنہٕ أسۍ سونٛچنٕے، اَسے پانَے کٔرۍ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدۍ اصوٗل تار تار. أسۍ کیٛاہ جواب دِمو پگاہ رۄبِ کایناتَس؟ کُس بُتھ ہٮ۪تھ گژھو أسۍ رسول اکرم صلی اللہ علیہ وسلم نِش؟ کُس جواب دِمو روزِ محشرَس اَندَر؟ پَنٕنیو اَتھو چھِ أسۍ پانَے رسول اکرم صلی اللہ علیہ وسلمَن ہٕنٛدۍ اصوٗل تار تار کَران. ییٚلہِ نہٕ اَسہِ پَیی ٲس دیٖن کیٛاہ گوٚو، ییٚلہِ اَسہِ قۄرانہِ مجیٖد تہِ مٔشرو، ییٚلہِ اَسہِ رسول اکرم صلی اللہ علیہ وسلمَن ہٕنٛز تعلیٖم مٔشرو، ییٚلہِ دیٖن ژھُن ترٛٲیِتھ، دُنیاہَس لٔگۍ پَتہٕ، مَس گٔے پَنٕنہِ زِندگی سۭتۍ، پَروَردِگار مٔشرو، یِہوے چھُ پَتہٕ اَمیُک نٔتیٖجہِ چھُ پَتہٕ یی نیران. لِہذا چھُ وٕنہِ وقت، وٕنہِ چھُ وقت، یِیِو دیٖنَس کُن واپَس، کٔرِو توبہٕ پَروَردِگار سٕنٛدِس دربارَس اَندَر. پَروَردِگار چھُ غفور الرحیٖم، پَروَردِگار چھُ معاف کَرَن وول، کٔرِو پَروَردِگار سٕنٛدِس دربارَس اَندَر توبہٕ، مٔنٛگِہُس معٲفی. ورنہ آسہِ اَن قریٖب سُہ وقت ییٚلہِ کٔشیٖرِ منٛز تہِ پَروَردِگار سُنٛد غضب گژھِ برباد، پَروَردِگار سُنٛد عذاب گژھِ نٲزِل، پَتہٕ دَپہَن تَمہِ ساتہٕ سٲری وۄنۍ بَنو أسۍ دیٖن دار، مگر وقت آسہِ گوٚمُت، پَتہٕ آسوٕ نہٕ تَمہِ ساتہٕ کٕہٕنۍ اہمیت اَمہِ چیٖزٕچ، تَمہِ ساتہٕ دٔپِو پَتہٕ سٲری وۄنۍ پَرو نٮ۪ماز، وۄنۍ یِمو دیٖنَس کُن، مگر وقت آسہِ تَمہِ ساتہٕ گوٚمُت. لِہذا چھُ وٕنہِ ٹایم، أنۍہُک پَنٕنۍ بَچہِ تہِ دیٖنَس کُن، پانہٕ تہِ یِیِو دیٖنَس کُن، پانَے ہوت مہٕ پٔرِو نٮ۪ماز کیٚنٛہہ، اَگرے پانہٕ تہجُد تہِ ٲسِو پَران پَتہٕ ٲسِو نہٕ پَنٕنٮ۪ن بَچَن نصیٖحت کَران کیٚنٛہہ، سُہ تہجُد پَرُن چھُنہٕ کُنے لَگان. پانہٕ اَگر نٮ۪ماز ٲسِو پَران پانٛژھ وقت، بَچہِ آسہِ بے دیٖن، سُہ نٮ۪ماز پَرٕنۍ چھُنہٕ کُنے لَگان. گۄڈٕنٮ۪تھ أنِو پَنٕنِس پانَس منٛز چینٛج، ییٚلہِ پَنُن پان چینٛج کٔرِو، اَمہِ پَتہٕ کٔرِو پَنٕنۍ گَرِکۍ چینٛج، ییٚمہِ ساتہٕ پَنٕنِس گَرَس منٛز گۄڈٕ چینٛج یی، اَدٕ چھِ یِوان سماجَس منٛز چینٛج. یہِ چھُ گژھان سَہل وانہٕ پینجَن پٮ۪ٹھ وَنُن ہے آز چھِ خرٲبی پھٔہلیمٕژ،
دکان پینجن پہ سہل گھن ون ہے ہوتن گو یہ فلانی کور خراب فلانی لڑکہ خراب یہ گا سہل سارے ون گیس پن پان پی بدل ام پہ پی پن گھر وال بدل تیل پی پہ گرس پہ اثر ام پہ پی سماجس پہ اثر یپر ووت نماز ہند وقت تہ یہ کرو اختدام اگر اللہ تعالیٰ سن فضل اس اللہ تعالیٰ سن یسن اس بی اک پھر تہ بروٹ کن اور یہ موضوع پکنو بروٹ کن اللہ تعالیٰ سن کرو دعا یا اللہ حق ون تہ توفیق یا اللہ حقس پہ عمل کرن توفیق یا اللہ یہ لکھ تیل با ایمان یا اللہ سکرات الموت کر سہل تہ آسان یا اللہ قبر ہز منزل کر سہل تہ آسان۔